السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ سٲنۍ موج، بیٚنہِ، کوٗر چھَنہٕ سیف کِہیٖنۍ۔ خانٛدارِنۍ چھَنہٕ پننہِ شریٖکہِ حیاتَس نِش سیف کِہیٖنۍ۔ فیملی ہُنٛد وَنُن چھُ کہِ یہِ آیہِ زالنہٕ تہٕ أمِس بیٚنہِ ہُنٛد سپدیو انتقال۔ کیٛاہ چھِ حقیٖقت؟ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ جلوس صُبحس زنان جلوس، أسۍ کرو سورُے ہرتال۔ أسۍ گژھِ سُہ لڑکہٕ یُن برونٛٹھ کُن، یہِ چھُ وٕنکیٚس سانہِ کورِ پٮ۪ٹھ حال۔ یہِ سانہِ کورِ پٮ۪ٹھ حال، پگاہ کیٛاہ وٕچھن بدل؟ یہِ ییٚلہِ نہٕ وٕنکیٚن گژھِ سون فٲصلہٕ، پگاہ کَتہِ گژھِ؟ یہِ گژھِ، سُہ گژھِ یُن زالنہٕ اَسہِ برونٛٹھ کَنہِ، یِتھ پٲٹھۍ سون کوٗر زالنہٕ، یِتھ پٲٹھۍ زالنہٕ تہٕ مانو أسۍ۔ ہُہ وٕنکیٚس زَن کَرِ گورمٮ۪نٛٹ اَمیُک تحقیٖقات، تٔمِس ترٛاوِ پگاہ یَلہٕ، سُہ کَرِ بیٛاکھ۔ سُہ کَرِ پگاہ بیٛاکھ، سُہ مانہِ نہٕ۔ نہ، نہ۔ یہِ چھُ فیملی ہُنٛد وَنُن کہِ سۄ زٲجِکھ، تَمہِ پَتہٕ نِیَکھ سۄ ہاسپِٹل صووُر تہٕ اِنصاف، تِکیٛازِ یہِ چھُنہٕ ییٚمہِ سۭتۍ، مگر یۄس زَن یہِ سۄ کۭتیٛاہ ؤری ٲسِس خانٛدرَس گٔمٕتۍ؟ تٔمِس شیٚیِم ؤری چھُس، شیٚیِم ؤری چھُس، شیٚیِم ؤری چھُ، بَچہٕ اوسُس نہٕ تَتہِ کِہیٖنۍ۔ بَچَس لَگہِ رَژھِ، مگر یہِ دۄیہِ کھۄتہٕ سۭتۍ تہٕ مےٚ ووٚن۔ سُہ تہِ۔ کوٚرکھ رسوٗلِ خۄداین پیوان تٔمۍ سُنٛد ماز پیٖنتہِ پیٖنتہِ ؤسۍ۔ کرٛیٚہنہٕ ماز تٔمۍ سُنٛد پیوان کھیوان کاو تہٕ گٲنٛٹو۔ گٔے سا پٕژٕ بٲیی، بیٚیہِ گٔے سا وٕجٲیی۔ یِتھ پٲٹھۍ وٕنکیٚن یَتھ گامَس ڈونٛٹھ ژھُنُن، یِتھ پٲٹھۍ ژھٕنۍ تَتہِ أسۍ مٲلِس تہٕ ماجہِ تَتہِ دارِ۔ سۄ ٲس بَڑٕ شریٖف سٲنۍ کوٗر، سۄ ٲس نہٕ غلط کینٛہہ، سۄ ٲس نہٕ ہۄپٲرۍ یَپٲرۍ پھیران۔ اگر وۄنۍ باسے یَس یہِ۔ اگر باسیٚس، اَسہِ کٔرۍ زِ ہا حوالہٕ۔ پَتہٕ کیٛاہ کَرنَس تہٕ کیٛاہ نہٕ کَرِ۔ لَگہِ رَژھِ، مگر یہِ دۄیہِ کھۄتہٕ سۭتۍ تہٕ مےٚ ووٚن۔ تہٕ تَتہِ آو أمِس پیٹرول چھکنہٕ، اَمہِ موٗجوٗب کہِ أسۍ ہسا دوٚپ أمِس ہسا کٔر خودکشی۔ کچھ بھی کر دیجیے آپ، میری بیٹی کو میرے سامنے لا کر تو دیجیے۔ ٹوٹے پھوٹے جو الفاظ ہے، یہ ماں کے ہے، جو ابھی لاچار ہے، بے بس ہے، کسی کو کچھ بھی نہیں کہہ سکتی سوائے ان شبدوں کے کہ میری بیٹی کو مجھے لا کر کھڑا کر دیجیے۔ فلوری اختر، جس کا وواہ آج سے 6 ورشوں سے پہلے ہانگل پاوا ہاپتدڑ میں ہوا تھا، لیکن آج پریوار کے سدسیوں کے دوارا یہ بتایا جاتا ہے کہ ان کی ہتیا آج کر دی گئی ہے۔ کارن یہی بتایا جا رہا ہے کہ کئی سمے سے اس پر اتیاچار ہو رہا تھا، لیکن جس کے ساتھ اس کا وواہ ہوا تھا، اسی نے ایک سازش رچائی تھی، بعد میں اس کو جلا کر ہتیا کر دی گئی۔ یہ بھی بتایا جاتا ہے کہ شرینگر میں اس کا اپچار چل رہا تھا، لیکن آج وہ اس دنیا کو ہمیشہ کے لیے چھوڑ کے چلے گئے۔ لیکن جوں ہی آج پارتھیو شریر اس کے پریوار والوں کو ملا، ان سے کچھ سہا نہیں گیا، ان سے کچھ رہا نہیں گیا، بس وہ ایک دم سے ٹوٹ پڑے۔ اور ٹوٹے کیوں نہ، جب ان کو اس بیٹی کا شو مل جائے، جنہوں نے یہ سپنے سجا کر اس کا وواہ کیا تھا کہ اس کا بھی پریوار ہوگا، اس کے بھی اپنے بچے ہوں گے، وہ بھی اپنی اچھا کی زندگی گزارے گی، لیکن ایسا بالکل بھی نہیں ہوا۔ 6 ورش میں اس کا کوئی بھی نہیں تھا، اس نے کسی بھی بچے کو جنم نہیں دیا تھا۔ پریوار کا کہنا ہے کہ ہم ورشٹھ پولیس ادھیشک امود اشوک ناگپوری اور اس کے ساتھ ساتھ اپ راجیپال، پوری امیدیں ہے، پورا وشواس ہے کہ وہ اس آروپی کو، دوشی کو نہیں بخشیں گے، ان کو کڑی سے کڑی سزا دی جائے گی تاکہ کسی اور بیٹی کے ساتھ ایسا نہ ہو۔ کیونکہ ایک ماتا پتا اپنی بیٹی کا وواہ اس غرض سے کرتے ہیں تاکہ اس کے نئے جیون کی شروعات اچھے سے ہو، لیکن جب کچھ ہی سمے میں وہ اپنی جان گنوا دیتی ہے کسی دوشی کے دوارا، جب اسے زندہ جلایا جاتا ہے، کیا یہ مانوتا کے ادھیکاروں کا النگھن نہیں ہے؟ لیکن پولیس اس بارے میں چھان بین کر رہی ہے۔ کیا آج کے معاشرے میں لڑکی ہونا کوئی گناہ ہے؟ کیوں لڑکیوں کے ساتھ زیادتی کی جا رہی ہے؟ آخر کب سرکار کے دوارا لڑکیوں کو انصاف دیا جائے گا؟ بتا دوں کہ میری موجودگی اس سمے کھڑم علاقے میں ہے اور یہاں کی ایک لڑکی جس کی شادی اشمقام میں ہوئی تھی اور وہاں پہ ان کے ان لاز کے دوارا اس کو جلایا گیا ہے، ایسا فیملی کا کہنا ہے۔ اور بتا دوں کہ وہ سکمز سورہ میں زیر علاج تھی اور آج جو ہے وہ زخموں کی تاب نہ لا کر دم توڑ بیٹھی۔ اور میں اس سمے اس کے گھر میں موجود ہوں اور آپ دیکھ سکتے ہیں کہ کھڑم کا یہ پورا علاقہ جو ہے اس وقت غم میں ہے۔ سورُے علاقہٕ چھُ وٕنکیٚس پریشان، تِکیازِ أکِس لڑکی سۭتۍ، سانہِ أکِس بیٚنہِ سۭتۍ آو ظُلُم کرنہٕ، یۄس زن وٲرِو زٲج۔ یہِ چھُ فیملی ہُنٛد وَنُن کہِ سۄ زٲجِکھ، تَمہِ پتہٕ نِیَکھ سۄ ہاسپِٹل صووُر، تہٕ صوورِ دیُت تٔمۍ آزٕ پنُن جان۔ فی الحال کوٚرُکھ تٔمۍ سُنٛد یُس ہسبنڈ چھُ، سُہ کوٚرُکھ اریسٹ، مگر انصافُک طلبگار چھِ یِم فیملی کران۔ یِم چھِ دپان، اَسہِ دِیِو انصاف، تِکیازِ یہِ چھِنہٕ ییٚمسٕے کورِ ہٕنٛز کہانی کینٛہہ۔ تۄہہِ آسہِ وٕچھمُت کہِ ڈومیسٹک وایلیشنٕکۍ کۭژاہ کورِ گٔے شِکار آز تامَتھ، کۭتہَن کورٮ۪ن سۭتۍ چھُ ظُلُم گژھان۔ أسۍ چھِنہٕ وَنان کہِ قانوٗن چھُنہٕ سزا دِوان یِمَن شخصن پتہٕ، سزا چھُ دِوان، مگر یۄس زَن یہِ سزا دِنَس منٛز دیری چھِ گژھان، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ أسۍ چھِ وٕچھان کہِ زیادٕ کھۄتہٕ زیادٕ چھِ کرٛایم بڑان تہٕ لڑکِیَن سۭتۍ چھُ یِوان تشدد کرنہٕ۔ تُہۍ ہیٚکِو مےٚ بٕتھِ کَنۍ وٕچھِتھ، یہِ چھِ تٔمِس کورِ ہٕنٛز موج۔ کَتھ کرنہٕ کِس صوٗرتِ حالَس منٛز چھَنہٕ کِہیٖنۍ، تِکیٛازِ یِمَن پٮ۪ٹھ چھِ قیامت وٕنکیٚس برپا گٔمٕژ۔ أمۍ سٕنٛز لختِ جگر، أمۍ سٕنٛز کوٗر زٲج وٲرِو۔ موجی، کورِ اوسوا کینٛہہ ووٚنمُت کہِ مےٚ چھِ وٲرِوٮ۪ن سۭتۍ لڑٲے کینٛہہ، کیٛازِ زٲج؟ تٔمۍ ووٚنُے تَنہٕ، یَوَے ٲسٕن نِمٕژ صُبحٕچے 5 بجہِ چھےٚ نِمٕژ، تِمَن چھِ جایزے سُہ بارنہِ دۄن۔ نہ چھُ ہُمِس بچہِ، نہ چھُ ییٚمِس بچہِ۔ تہٕ پَتہٕ ٲسٕن صُبحٕچ 5 بجہِ نِمٕژ تہٕ ٲسنَس زنٛگَن کوٚرمُت گنٛڈ، ٹھوٚو دیُتمُت، پَلو کٔڑمٕتۍ نٮ۪بر، تِم ژٔٹمٕتۍ، پَتہٕ دیُتمُت نار۔ کۭتیاہ ؤری ٲسِس خانٛدرَس گٔمٕتۍ؟ شیٚیِم ؤری چھُس، شیٚیِم ؤری چھُس، شیٚیِم ؤری چھُس، بَچہِ اوسُس نہٕ تَتہِ کِہیٖنۍ۔ بَچَس لَگہِ رَتھ چھِ۔ بہٕ کَرے دۄیہِ خٲر سۭتۍ مےٚ ووٚن۔ سُہ گژھِ زالُن سانٮ۪ن أچھَن بۄن کَنہِ۔ یِمو کورِ تہِ۔ یِمن پٮ۪ٹھ کیٛازِ چھےٚ بے اِنصٲفی کران؟ اچھا، ٹھیٖک۔ فون تہِ اوس نہٕ تھوٚمُت، تٔمِس اوس نہٕ فون وون کِہیٖنۍ تھوٚمُت۔ یِمو وۄنۍ مالنٮ۪ن، بوٗزتھا؟ تٔمِس اوس تٔمۍ ٲس دَم کوٚرمُت تَتہِ، اَدٕ اوسُس ناو دیُتمُت یِمو وۄنۍ مالنٮ۪ن۔ بیٚیہِ اَکہِ پھِرِ وَنہٕ بہٕ کہِ اکھ دِلدوز واقعہ آو عیشمُقامَس اندر پیش، ییٚتہِ زَن فلوری ناوٕچ اکھ کوٗر، یۄس زَن کھِرمٕچ کوٗر چھِ، تہٕ کوٚرمُت اوسُکھ أمِس فیار عیشمُقام ایریاہَس منٛز، تہٕ تَتہِ چھِ سۄ اِن لازو زٲجمٕژ۔ فی الحال کوٚرُکھ تٔمۍ سُنٛد ہسبنڈ ایریسٹ، مگر گرٕ والٮ۪ن ہٕنٛز ڈِمانڈ چھِ یِہوٚے کہِ تِم گژھن سٲری بٲژ یِنۍ ایریسٹ کرنہٕ، تِکیازِ یُس تٔمِس سۭتۍ ظُلُم تشدُد چھُ آمُت کرنہٕ، سُہ چھُنہٕ خٲلی تٔمۍ سٕنٛدۍ ہسبنڈنٕے یوت تٔمِس پٮ۪ٹھ کوٚرمُت کینٛہہ، بلکہِ یِم زَن تٔمۍ سٕنٛز پوٗرٕ فیملی چھِ گرس منٛز، تِمو ساروٕے چھُ مِلِتھ تٔمِس پٮ۪ٹھ ظُلُم کوٚرمُت۔ تہٕ سۄ چھکھ أکِس مکانس منٛز زٲجمٕژ۔ گۄڈٕ چھکھ تٔمِس سۭتۍ مارپیٖٹ آمٕژ کرنہٕ۔